بہٕ چھُس تٔمِس گُلۍ گٔنڈِتھ التجا کران کہِ مےٚ سوٗزِن پنُن بچہٕ واپس۔ السلام علیکم دوستو، امید چھِ سٲری بٲے برادری آسہِ ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ، چوٗنٛکہِ تۄہہِ آسیو پتہ، ڈسٹرکٹ کپواریُک یُس طالب حسین چھُ، ییٚمِس زن گٔے 10-12 دۄہ گٔمتِس مِسِنگ۔ وۄنۍ چھِنہٕ تٔمۍ سٕنٛدِس بارس منٛز کانٛہہ پتہٕے چلان، یعنی سُہ کوٚت گوٚو۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، سُہ اوس درٛامُت درسگاہ تہٕ تورٕ آو نہٕ سُہ واپس کِہیٖنۍ، یوٗت آسیو تۄہہِ پتہ۔ دوستو، تٔمۍ سٕنٛدۍ مٲلۍ ؤنۍ اتھ بارس منٛز کینٛہہ الفاظ، تُہۍ وٕچھِو گۄڈٕنیتھ یہِ ویڈیو کلپ سکریٖن پٮ۪ٹھ۔ بہٕ حظ چھُس پننہِ برادری یِہوٚے وَنان کہِ چاہے سُہ رِشتہٕ دار آسہِ ہا مےٚ، ہمساے آسہِ ہا، دوٗریُک آسہِ ہا، پَنُن آسہِ ہا، کُنہِ جایہِ ترٛٲوِن میٲنِس بَچَس، بہٕ حظ اَنہٕ بَچہٕ پَنُن تُلِتھ۔ چاہے سُہ، اَسہِ حظ چھِ پُلیٖسَن پرٛٮ۪تھ جایہِ ڈَبہٕ تھٲومٕتۍ، اگر تِمَن ڈَبنٕے منٛز ترٛایہِ چِٹھۍ، فلٲنۍ جایہِ چھِ، مسجد منٛز چھِ، اَستانَس منٛز چھِ، یا کُنہِ تہِ جایہِ چھِ، بہٕ حظ ہٮ۪کہٕ پَنُن بَچہٕ رِسیٖو کٔرِتھ۔ مےٚ حظ چھُنہٕ تٔمِس اِنسانَس سۭتۍ کٕہٕنۍ تہِ غرض، نہ حظ کَرنَس بہٕ پُلیٖس کیس، نہ حظ کَرَس کانٛہہ چیٖز۔ کم سے کم سوٗنٛچِن حظ، اَسہِ چھُ دٔہِم دۄہ آز پنٛنِس بَچَس، اَسہِ کیٛاہ چھُ گژھان وٕنکیٚنَس، سُہ چھُ خۄدایی بہتر زانان۔ بہٕ ہٮ۪کہٕ نہٕ تَمہِ علاوٕ ؤنِتھٕے کینٛہہ، کیٛازِ ہر أکِس چھُ بَچہٕ پَنُن، بَچہٕ سٕنٛز قدر زانان چھُ بَچہٕ وولُے۔ اگر میٲنۍ ہمساین کانٛہہ تہِ، کٲنٛسہِ تہِ رِشتہٕ دارَن یا میٲنۍ ہمساین، میون بَچہٕ گوٚو شامَن گَرٕ، شامَن لوٚگ نہٕ اَتھِ، پَتہٕ سوٗنٛچ تٔمۍ، اگر بہٕ بَچہٕ نٮ۪بَر کَڑَن، خبر مےٚ ما بَنہِ کانٛہہ کیس یا کانٛہہ چیٖز۔ بہٕ چھُس تٔمِس گُلۍ گٔنڈِتھ التجا کَران کہِ مےٚ سوٗزِن پَنُن بَچہٕ واپَس۔ دوستو، یُس یہِ طالب حسین چھُ، أمۍ سٕنٛز عمر ٲس خٲلی 9، یعنی یہِ اوس وٕنہِ یہِ واریاہ لۄکُٹ، أمۍ سٕنٛز کیٛاہ غلطی آسہِ، یعنی أمۍ کیٛاہ کوٚر یُتھ خطا، یہِ چھُنہٕ وٕنہِ اَتھِ لگان۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، یُس پُلیٖس آرمی، تِم چھِ وٕنہِ گارٲنی، پرٛٮ۪تھ کُنہِ جایہِ چھِ سٔرٕچ چلان، تِم چھِ پنٕنۍ کِنۍ واریاہن جاین گاران، جنگلو مٔنٛزۍ وغیرہ، پرٛٮ۪تھ کُنہِ جایہِ گاران۔ یِم پُلٹِکل پارٹیٖز چھِ، تِم چھِ ونان، یُس أمۍ سٕنٛدِس بارس منٛز کانٛہہ انفارمیشن دی، تٔمِس دِمو أسۍ 10-12 لچھ، یعنی ریوارڈ۔ أسۍ کرو نہٕ تٔمِس پٮ۪ٹھ کانٛہہ تہِ کاروٲیی، سُہ دِیِن صرف أمۍ سٕنٛدِس بارس منٛز انفارمیشن، یہِ کتہِ چھُ۔ أمۍ سُنٛد مول تہِ اوس یی ونان، یہِ چھُ ونان کہِ اگر کانٛہہ چھُ کھۄژان أمۍ سٕنٛدِس بارس منٛز انفارمیشن دِنس، سُہ چھُ ونان کہِ مےٚ ما کرن اتھ منٛز مُلوث یا مےٚ پٮ۪ٹھ ما نِن پتہٕ کانٛہہ ایکشن۔ یہِ چھُ ونان، بہٕ چھُس اتھٕ جوڑان، مےٚ دِیِو صرف لڑکہٕ واپس، مےٚ چھُنہٕ کٲنٛسہِ سۭتۍ کانٛہہ لڑُن، نہ کرٕ بہٕ کٲنٛسہِ پٮ۪ٹھ کانٛہہ ایکشن، مےٚ چھُ صرف پنُن لڑکہٕ ضوٚرتھ۔ باقی دوستو، اگر کٲنٛسہِ أمِس متعلق کانٛہہ انفارمیشن چھُ، سُہ ہیٚکہِ یِمن سۭتۍ جلدی کنٹیکٹ کٔرِتھ، کیازِ کہِ أمۍ سٕنٛدۍ گرِکۍ چھِ واریاہ پریشان۔ تۄہہِ آسیو یہِ تہِ پتہ۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔